اسلام علیکم دوستو، مےٚ چھُ بروٗ مےٚ سٲری موسم ٹھیٖک دوستو. تُہۍ ٲسِو واریاہ زیادٕ فون کران کینٛہہ بٲے کارپینٹر چھِ، تِم ٲسۍ فون کران عابد بھائی ییٚمہِ ساتہٕ ژٕ کِتھ کٔنۍ چھُ پیک کران، کِتھ ہاس چھُس بہٕ دِوان، بیٚیہِ کِتھ نقشہٕ چھُس بہٕ ژَٹان، ژٕ کِتھ پٲٹھۍ ژَٹان یہِ تہٕ اَسہِ آو تہٕ یہِ کِتھ پٲٹھۍ چھُ ژَٹان. مےٚ دوٚپ مےٚ سوٗزِو سُہ دٮ۪ماغَس منٛز، مےٚ دوٚپ نہ یِتھ پٲٹھۍ تَرِ نہٕ یِمَن فونَس سۭتۍ فِکرِ کینٛہہ، اَتھ خٲطرٕ بَناو بہٕ تۄہہِ خٲطرٕ اَکھ ویٖڈیو اَکھ، اَمہِ سۭتۍ تہِ اَصٕل پٲٹھۍ تَرِو فِکرِ یہِ فاس کِتھ پٲٹھۍ چھِ دِوان، بیٚیہِ نقشہٕ کِتھ پٲٹھۍ چھِ ژَٹان. دوستو وۄنۍ چھِ میٲنۍ رِکویسٹ کہِ ویٖڈیو کٔرۍزیو واریاہ زیادٕ شِیر، یہِ گوٚژھ تَمام کارپینٹَر بایَن تام واتُن، تِمن تہِ گژھِ سہوٗلیت، یِمن نہٕ پاے چھِ تہٕ تِمن چھِ پایی، یِمن نہٕ پاے چھِ یہِ ویٖڈیو چھِ تِمنٕے خٲطرٕ. چلو کرو ویٖڈیو سٹارٹ. گۄڈٕنِچ کٲم چھِ تۄہہِ کران، تۄہہِ چھِ گۄڈٕ ژور حظ کَٹر اَنُن، أکیاہ دوستو أکیاہ تُہۍ چھِو وٕچھان چھِ ژور حظ کَٹر، اُس مار دٔسلن چھِ لگان، اَمہِ سۭتۍ ماربل چھِ ژَٹان، تۄہہِ چھُو دوستو سُے کَٹر اَنُن ژور حظ وول. اَتھ چھِ آسان دوستو کیٚنٛہہ بٕلیڈ، مگر یہِ بٕلیڈ چھُنہٕ دوستو لاگُن اَسہِ، یِم چھِ دوستو پٕلوُڈ ژَٹان، یہِ بٕلیڈ چھُنہٕ اَتھ لاگُن کیٚنٛہہ. اَتھ چھِ اَنُن دوستو کیٚنٛہہ بٕلیڈ، تُہۍ چھِو ییٚکیاہ وٕچھان، اَتہِ ہٮ۪کو أسۍ جَرٕ بٕلیڈ تہِ ؤنِتھ تہٕ فاس بٕلیڈ تہِ ہٮ۪کو دوستو ؤنِتھ أسۍ. أکیٛاہ تُہۍ چھِو دوستو وٕچھان، اَسہِ کیٛاہ چھُ دوستو کَرُن، اَسہِ چھُ دوستو گۄڈٕ بٕلیڈ پھساوُن آرام سان یَتھ پٮ۪ٹھ، اَسہِ کھُلو یہِ دوستو، پَتہٕ کیٛاہ چھِ کَرُن، پَتہٕ چھُ دوستو یِہوٚے بٕلیڈ لاگُن اَسہِ. ییٚمہِ ترٛےٚ یہِ چھُ دوستو تھوڑا یاد روزان، بامبرٕچ چھِنہٕ کٕہٕنۍ تہِ ضوٚرَتھ، وٕچھ کے چھِ اَتھ پٮ۪ٹھٕ بولَٹ آسان، پَتہٕ کیٛاہ چھِ اَسہِ کَرُن، پَتہٕ چھِ اَسہِ نَٹ لاگُن. وَلٕے فاینل فاینل وَلٕے أڑۍ وَلٕے أڑۍ ہا ہاے یوکُنَس پٮ۪ٹھ ہاے یوکُن وِڈیس پٮ۪ٹھ چھُ دوستو صحیح اَسہِ ٹایِٹ کَرُن. دوستو ییٚلہِ اَسہِ ٹایِٹ مۄکلو کٔرِتھ، پَتہٕ کیٛاہ چھِ اَسہِ کَرُن، پَتہٕ چھِ اَسہِ زۄدٕ زٕ کَرٕنۍ، أکیاہ یِم أکیاہ یَتھ پَلیٹَس چھِ پَتہٕ زۄدٕ زٕ کَرٕنۍ، اَکھ زٕ کیٛاہ چھِ اَکھ زٕ چھِ ییٚتٮ۪ن کَرُن اَسہِ، بیٛاکھ زٕ چھِ ییٚتٮ۪ن کَرُن. یِم کَتہِ چھِ دوستو کَرُن، اَسہِ پَزِ اَڈٕ چھِ آسان بَنٲیِتھ، سُہ پَلیٹ پھَسہِ أتھۍ تھوٚن، بیٚیہِ پھَسہِ اَتھ منٛز سِکرِ زٕ پھَساوٕنۍ اَسہِ اَتھ پٮ۪ٹھ کَٹرٕکۍ بنٛد گٔژھِتھ، یُس اَسہِ دوستو کہِ یہِ اَڈٕ چھِ آسان بَنٲیِتھ، اَتھ پٮ۪ٹھ کیٛاہ چھِ اَسہِ کہِ جٲری کٔڑِتھ، اَکھ کھنٛڈ چھِ أنٛدرٕ کَڑان اَسہِ نٮ۪بَر، اَتھ منٛز یہِ بٕلیڈ پھَسہِ، اَتھ پٮ۪ٹھ أسۍ فاس ہٮ۪کو دِتھ. پَتہٕ چھِ أسۍ دوستو تَلہٕ دوستو کَٹر پھَساوُن، یہِ کَمہِ طٔریٖقہٕ چھِ اَسہِ تَلہٕ کَٹر پھَساوُن، یہِ چھِ أسۍ دوستو کَمہِ طٔریٖقہٕ دوستو پھَساوُن، أکیاہ ییٚمہِ طٔریٖقہٕ یِم اَسہِ یِم زۄدٕ زٕ کٔرِو وۄنۍ، پَتہٕ چھِ یِم نِمٕتۍ اَسہِ پیچ کِل زٕ ٹھاسٕنۍ، اَتھ پٮ۪ٹھ کَٹر ہیٚکہِ بنٛد گٔژھِتھ. تُہۍ وٕچھِو وٕچھان دوستو، بیٛاکھ پیچ ٹھاسو دوستو أسۍ ییٚمہِ سایڈٕ، مگر ساروی کھۄتہٕ چھِ أسۍ دوستو پَتہٕ وٕچھُن کَٹر گوٚو دوستو بنٛد، یہِ مہ روٗز یَلَے، یہِ گوٚو سُہ زَبردست سُہ بنٛد گوٚژھ، اگرے یَلَے روٗز یہِ کَرِ پرٛابلِم تیٚلہِ خطرناک. أکیاہ ہیٚرِ تہِ گوٚو دوستو برابر یہِ، تُہۍ چھِو دوستو وٕچھان، بیٚیہِ چھِ اَسہِ دوستو کہِ یہِ پٮ۪لٹٕچ پٔٹ ترٲیِتھ، یہِ چھِ دوستو برابر رَٹٕنۍ دوستو اَسہِ، اَتھ یِم بٕلیڈَس چھِ کھام زٕ چھِ تٔتھۍ سٮ۪نٹرَس رَٹُن اَسہِ برابر، وۄنۍ کَرو دوستو ٹرٛاے یُس چھُ کیٛاہ گژھِ. أکیاہ تُہۍ چھِو وٕچھان دوستو کیٛاہ زَبردست دوستو فاس چھِ أسۍ دوستو اَمہِ سۭتۍ لَگان، وۄنۍ کَرو أسۍ پٔٹ ییٚمہِ سایڈٕ. یہِ چھُ دوستو واریاہ سہوٗلیت دوستو، اَتھ چھِ سیکَنٛڈ مطلب أکِس مِنٹَس منٛز چھِ دوستو پیٖس ہٮ۪کان دوستو تَیار کٔرِتھ، تُہۍ چھِو وٕچھان دوستو کیٛاہ پیٖس کوٚڑ أمۍ زَبردست دوستو، بیٚیہِ وٕچھِو دوستو سہوٗلیت کۭژاہ چھِ گژھان، بیٚیہِ وٕچھِو فاس کیٛاہ چھِ أمِس چھِ دوستو لَگان زَبردست دوستو، نہ چھِ خطکَشی ضوٚرَتھ نہ چھِ کُنِچ ضوٚرَتھ، تُہۍ وٕچھِو وٕچھان دوستو زَبردست کیٛاہ کوٚڑ أمۍ دوستو پیٖس، تُہۍ چھِو وٕچھان. بیٛاکھ وٕچھو دوستو فاس کِتھ پٲٹھۍ چھِ دوستو دِوان، وۄنۍ ہاوو بہٕ تۄہہِ دوستو یِم بیٛاکھ وَنان ٲسۍ کینٛہہ دوس ژٕ کِتھ پٲٹھۍ چھُکھ نَقشہِ کَڑان، وۄنۍ ہاوو بہٕ تۄہہِ دوستو تِم کُس چھِ آلرٔڈی چھِ دوستو سارنٕے کَٹرَن أکیٛاہ یہِ پَلیٹ لٲگِتھ، یہِ پَلیٹ چھِ اَسہِ دوستو واپَس لاگُن، گۄڈٕ لاگہٕ بہٕ دوستو پَلیٹ واپَس، ییٚلہِ مےٚ دوستو یِم دۄنوٕے پیش کِلۍ کٲنٛسہِ، پَتہٕ کیٛاہ چھِ اَسہِ دوستو کَرُن، پَتہٕ چھِ اَسہِ دوستو اَڈٕ اَکھ دوستو بَناوُن، سُہ اَڈٕ ہاو تہِ ہاوو بہٕ تۄہہِ دوستو کِتھ پٲٹھۍ چھُ بَناوُن، مےٚ چھِ دوستو آلرٔڈی دوستو اَڈٕ دوستو بَنٲیِتھ، أکیٛاہ ییٚمہِ طٔریٖقہٕ دوستو اَڈٕ بَناوُن، أسۍ ہٮ۪کو دوستو کانٛہہ تہِ نَقشہٕ دوستو اَتھ پٮ۪ٹھ دوستو کٔڑِتھ، یُس کٲرگَرَس پَنٕنۍ آسہِ پَسنٛد آسہِ سُہ ہیٚکہِ اَتھ پٮ۪ٹھ نَقشہٕ کٔڑِتھ، أکیٛاہ ییٚمہِ طٔریٖقہٕ دوستو مےٚ چھِ دوستو آلرٔڈی اَڈٕ بَنٲیِتھ، تۄہہِ ہاوو بہٕ دوستو مےٚ کُس نَقشہٕ چھُ دوستو آلرٔڈی تھوٚمُت اَتھ ہاونہٕ تَمیُک، أکیٛاہ ییٚمہِ آیہِ زَن مےٚ دوستو پوٚٹ أتھۍ منٛز دوستو، پَتہٕ کیٛاہ چھِ دوستو کَرُن، پَتہٕ چھِ اَسہِ دوستو کَمہِ طٔریٖقہٕ دوستو کَٹر پَکناوُن، یہِ چھُ دوستو واریاہ سہوٗلیت دوستو، مطلب واریاہ واریاہ سہوٗلیت، تُہۍ وٕچھِو دوستو کینٛہہ سٮ۪کَنٛڈ چھِ دوستو لَگان دوستو نَقشہٕ ترٛاونَس اَتھ دوستو، اگر نہٕ کٲنٛسہِ بٲیِس تَرِ فِکرِ تہِ سُہ ہیٚکہِ مےٚ وَٹسَپَس پٮ۪ٹھ ویٖڈیو کال کٔرِتھ،
تٔمِس تار بہٕ اَصٕل پٲٹھۍ فِکرِ تٔمِس چھَنہٕ گابرٕنۍ کٕہٕنۍ تہِ ضوٚرَتھ سُہ ہیٚکہِ مےٚ فون تہِ کٔرِتھ اگر کٲنٛسہِ سختی یہِ بیٚیہِ کٔرۍ تو دوستو ویٖڈیو واریاہ زیادٕ شِیر یہِ گوٚژھ تَمام کارپینٹر بایَن تام واتُن یِم مےٚ فون ٲسۍ کَران یہِ گوٚژھ تِمَن تام واتُن تُہۍ وٕچھِو دوستو گوٚو یہِ پیٖس دوستو تیار یہِ کیٛاہ زَبردَست دوستو پیٖس کوٚڑ أمۍ ریگ مالٕچ چھَنہٕ دوستو کینٛہہ ضوٚرَتھ تَمہِ آیہِ چھِ دوستو پیٖس کَڑان یہِ وۄنۍ ہاوو بہٕ تۄہہِ دوستو اَتھ کُس نقشہِ اوس مےٚ دوستو بَنومُت تُہۍ وٕچھِو دوستو اَتھ کُس نقشہِ دوستو بَنہِ وۄنۍ تُہۍ وٕچھِو دوستو کیٛاہ زَبردست نقشہِ چھِ اَتھ دوستو بَنان یہِ چھُ دوستو سَہل طٔریٖقہٕ واریاہ سَہل طٔریٖقہٕ یِمَن بایَن پاے چھِ تِہِنٛدِ خٲطرٕ چھِنہٕ یہِ ویٖڈیو کینٛہہ یِمَن نہٕ پاے چھِ کارپینٹَر بایَن یہِ ویٖڈیو چھِ تِمنٕے ہِنٛدِ خٲطرٕ مطلب مےٚ آے واریاہ زیادٕ فون اَڑٮ۪ن بایَن ٲس نہٕ بِچارٮ۪ن فِکرِ کارپینٹرَن تَرٲنی تِمَن دوٚپ مےٚ تُہٕنٛدِ خٲطرٕ بَناو بہٕ ویٖڈیو اَکھ یِتھ پٲٹھۍ تۄہہِ فِکرِ تَروٕ آز چھِ سَڑان سٲری سہوٗلیت تُہۍ وٕچھِو دوستو کیٛاہ زَبردَست دوستو نقشہِ بَننیو اَتھ ریگ مالٕچ چھِنہٕ دوستو ضوٚرَتھ کینٛہہ اَتھ تُہۍ وٕچھِو دوستو زَبردَست کٔژ جٲرۍ کٔڑۍ أمۍ دوستو زَن چھِ ریڈی میڈ جٲرۍ تُہۍ وٕچھِو دوستو کُس نقشہِ اوس اَتھ اگرے دوستو ویٖڈیو پَسنٛد یہِ ویٖڈیو گوٚژھ دوستو واریاہ زیادٕ شِیر گژھُن دوستو مےٚ چھُ دوستو تُہُنٛد سَپوٹٕچ دوستو ضوٚرَتھ پیجَس پٮ۪ٹھ میون پیج کٔرٕم فالو تہِ اگرے یوٗٹیوٗب چَنلہِ پٮ۪ٹھ چھُ وٕچھان میٲنۍ یوٗٹیوٗب چَنَل کٔرٕم سَبسکرٛایب تہِ چلو دوستو وۄنۍ مِلو أسۍ تۄہہِ سۭتۍ بیٚیہِ کُنہِ ویٖڈیوَس پٮ۪ٹھ اوس زَبردَست ویٖڈیو اَسہِ تٔتھۍ پٮ۪ٹھ مِلو أسۍ وۄنۍ چلو بِہِو رۄبَس سوال اللہ حافِظ